السلام علیکم ورحمۃ اللہ وبرکاتہ ونکسن مسلمان ساروی کھت بڑ بار خوش خبری اس وسیم رضوی یم قرآن کس شانس مز گستخی کرم تھی وچو آز پنجاب سکھ بھائیو کس حال کور تم پلو ثنی کٹھ یہ بورک پہ دکانس مز پروٹیکشن خطر تھی وچو انشاء اللہ رحمان یمن درندن یہ سبق دن یم تہ ویڈیو آن وچان یمس نفرس دان یہ ویڈیو وس کرو زیادہ کھت زیادہ شیئر پن پیجن مز تر گروپن مز تر ہائی دیو قرآن مز